الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ کلاس فورتھ، سبجکٹ اردو۔ ٹاپک کیٛاہ سا چھُ أسۍ پران، یُس اَسہِ فی الحال یہِ لیسن چھُ انکمپلیٹ، یہِ درخت کی پکار، یہِ کہانی۔ حامد، یہِ درخت ہسا چھُ وَنان أمِس حامدَس، میٛٲنۍ کٲم کر سا، ژٕ بَن سا میون دوست۔ اَسہِ ہسا چھِ لوٗکھ ژَٹان، پَتہٕ ہسا چھِ بَناوان تعمیٖر، فرنیچر وغیرہ، تہٕ اَتھ لٔکرِ بیٚیہِ ہسا چھُ زالُن کران استعمال۔ حامد ووٚتھُس، یہ بات تو صحیح ہے، یہِ کَتھ ہسا چھُکھ ژٕ بَناو صحیح۔ حامد درخت، حامد کی بات کاٹتے ہوئے، سنو، حامد، دَپان، حامد ووٚتھُس، بوز میٛٲنۍ کَتھ یورٕچ، ژٕ ژَٹھ پَنٕنۍ کَتھ، درخت کاٹنے سے انسان اپنا ہی نقصان کرتا ہے۔ یُس سُہ کُل چھِ ژَٹان لوٗکھ، یہِ ہسا چھُ کران پَننُے نۄقصان۔ یِم، تم جانتے ہو کہ جہاں درخت زیادہ ہوں، وہاں اچھی خاصی بارش ہوتی ہے۔ ییٚلہِ کہِ زَن کُلۍ ییٚتنَس زیادٕ لاگو، زیادٕ رُوو، زیادٕ زیادٕ کُلۍ آسَن، تَتہِ ہسا چھُ زیادٕ زیادٕ روٗد تہِ پٮ۪وان وقتَس پٮ۪ٹھ، ہوا صاف رہتی ہے اور درخت ماحول کی آلودگی سے بچاتے ہیں۔ یِم کُلۍ ہسا چھُ آلودگی نِش بچاوان، یِم ہسا چھُ ہوا کران صاف، یِم ہسا چھُ ماحول تھاوان ٹھیٖک۔ اب دیکھو بارش نہیں، بس وٕچھ تہٕ روٗد نہ سا چھُنہٕ پٮ۪وان کینٛہہ۔ ہوا اور درخت، بارش نہیں ہوتی، ہوا صاف رہتی ہے۔ سُہ ہوا، ہوا چھُ روزان صاف اور درخت ماحول کی آلودگی سے بچاتے ہیں۔ نیا درخت، ہوا صاف رہتی ہے، ہوا چھُ صاف روزان کُلیو سۭتۍ، اور درخت ماحول کو آلودگی سے بچاتے ہیں۔ یُس یہِ کُلۍ چھِ، یہِ ہسا چھُ ہوا تھاوان صاف، ماحولُک آلودگی نِش، خرٲبی نِش، گنٛدگی نِش بچاوان۔ اب دیکھو بارش نہیں ہوگی، دَپان وۄنۍ وٕچھ سا ژٕ روٗد چھُنہٕ پٮ۪وان، تو کھیتوں میں فصل نہیں اُگے گی۔ دَپان ییٚلہِ ہسا زیادٕ تاپھ، یِتھ پٲٹھۍ آز کل چھُ روڈٕ، یعنی روٗد چھُنہٕ پٮ۪وان کینٛہہ، فصل ہسا دوٚد، فصل نہیں اُگے گی، تہٕ فصل کَتہِ زیوِ؟ تو انسان کو کھانے کے لیے کچھ نہیں ملے گا۔ کھٮ۪نہٕ خٲطرٕ نہ سا بَنہِ نہٕ اِنسانَس پَتہٕ خوراک تہِ کینٛہہ۔ ذرا سوچو کتنی پریشانی ہوگی۔ ژٕ وٕچھ سا، یہِ کۭژاہ پریشٲنی چھُ کہِ یہِ ہسا چھُ روٗد چھُنہٕ پٮ۪وان ٹایمَس پٮ۪ٹھ کینٛہہ۔ کچھ، تہٕ انسان فصل، ذرا ایسا ہوا تو انسان کہاں جی پائے۔ یہِ ہسا یوٗت ووت ٹایم کہِ اِنسان کِتھ پٲٹھۍ ہیٚکہِ زِندٕ روٗزِتھ اگر نہ سا کھٮ۪ن چٮ۪ن آسہِ کینٛہہ۔ تہٕ حامد، تمہاری بات صحیح ہے۔ حامد ووٚتھُس، یہِ ہسا چھُ چٲنۍ کَتھ ہسا چھِ صحیح۔ ماسٹر جی نے یہ باتیں کلاس میں بتائی تھیں۔ دَپان مےٚ ہسا چھُ